نحمده ونصلي ونسلم على رسوله الكريم، أما بعد. قال سبحانه وتعالى في القرآن الكريم والفرقان الحميد، فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا. آمنت بالله، صدق الله العلي العظيم. الصلاة والسلام عليك يا سيدي يا رسول الله، صلى الله تعالى عليه وسلم. السلام علیکم ورحمۃ اللہ تعالیٰ۔ ناظرین، تُہۍ چھِو شانِ رمضان پروگرام وٕچھان۔ اللہ تعالیٰ کٔرِن اَسہِ پننِس فضلس تہٕ رحمتس اُمیدوار۔ چونکہ رسول کائنات صلی اللہ تعالیٰ علیہ وسلمو فرمو، گۄڈنِکۍ 10 دۄہ چھِ عشرۂ رحمتٕکۍ، دوٚیِم 10 دۄہ چھِ عشرۂ مغفرتٕکۍ، اور یُس ترٛیٚیِم عشرٕ چھُ، یہِ چھُ عشرۂ نجات از نارِ جہنم۔ چونکہ در قرآن کریم چھُ کائناتُک خدا فرماوان، یا ایھا الذین آمنوا توبوا الی اللہ توبۃ نصوحا۔ اے ایمان انن والیو، تُہۍ کٔرِو توبہٕ پننٮ۪ن گۄنہن، پننٮ۪ن گۄنہن پٮ۪ٹھ نٲدِم گٔژھِتھ کٔرِو دربارِ الہی، دربارِ ذاتِ پاکِ حضرت اللہ توبہٕ استغفار۔ ناظرین، توبس چھِ زٕ قٕسم۔ از چھُ عشرۂ مغفرتُک ابتدا۔ أسۍ کرو کوٗشش انشاءاللہ الرحمن سحرٕ وِزِ تہِ توبہٕ کرنٕچ، افطارِ وِزِ تہِ توبہٕ کرنٕچ، دۄہس ییٚمہِ ساتہٕ تہِ اَسہِ موقعہٕ میلہِ یا رات کیُتھ ییٚمہِ ساتہٕ تہِ اَسہِ موقعہٕ میلہِ، أسۍ روزو سربسجود تہٕ توبہ استغفار روزو کران دربارِ ذاتِ پاکِ حضرت اللہ۔ ناظرین، توبس چھِ زٕ قٕسم، اکھ گوٚو ظٲہری توبہٕ کرُن، بیٛاکھ گوٚو بٲطنی توبہٕ کرُن۔ ظٲہری توبہٕ ییٚلہِ أسۍ وٕچھو، ظٲہری توبہٕ گوٚو زبٲنۍ ہٕنٛدِس تُل تراوس کرُن، کنن ہٕنٛدِس بوزنس توبہٕ کرُن، أچھن ہٕنٛدِس وٕچھنس توبہٕ کرُن، کھۄرن ہٕنٛدِس پکنس توبہٕ کرُن، اتھن ہٕنٛدِس کرنس توبہٕ کرُن۔ ناظرین، ییٚلہِ أسۍ بٲطنی توبہٕ وٕچھو، بٲطنی توبہٕ چھُ یِوان کرنہٕ دِلس۔ گویا کہ ییٚلہِ اَسہِ توبہٕ آسہِ کرُن، اَسہِ چھُ دِلس تہِ کرُن توبہٕ، دِل تہِ چھُ کرُن پاک، چشم چھِ کرٕنۍ پاک، نظر چھِ کرٕنۍ پاک، کنن ہُنٛد بوزُن چھُ کرُن پاک، اتھن ہُنٛد کرُن چھُ کرُن پاک، کھۄرن ہُنٛد پکُن چھُ کرُن پاک۔ اللہ اکبر۔ امام حاتم رحمۃ اللہ تعالیٰ علیہ چھُ فرماوان کہ پانٛژن کامٮ۪ن منٛز گژھِ انسان جلدی کرُن۔ عرض کوٚرُس، حضرت، کتھ کتھ کامہِ پٮ۪ٹھ پزِ أکِس انسانس جلدی کرُن؟ دوٚپُکھ، نمبر 1، ییٚلہِ مہمان آسہِ یِوان، مہمانس مہمان نوٲزی منٛز گژھِ انسان جلدی کرٕنۍ۔ نمبر 2 فرمووُکھ، ییٚلہِ کٲنٛسہِ موت آسہِ یِوان، ییٚلہِ کانٛہہ مران آسہِ، انتقال آسہِ کران، أمۍ سٕنٛدِس تدفینس گژھِ جلدی کرٕنۍ، یہِ میت دفن کرناونس منٛز گژھِ جلدی کرٕنۍ۔ اور نمبر 3 فرمووُکھ، یتھ گرس اندر بالغ کوٗر آسہِ، یتھ گرس منٛز بالغ کوٗر آسہِ، أمِس بالغ کورِ ہٕنٛدِس نکاحس منٛز گژھِ جلدی کرٕنۍ۔ ژوٗرِم فرمووُکھ، اگر کٲنٛسہِ قرض آسہِ ہیوٚتمُت، اگر کٲنٛسہِ وۄزُم آسن پونٛسہٕ ہیٚتمٕتۍ، یہِ آسہِ مقروض، یہِ آسہِ قرض دار، یہِ آسہِ کٲنٛسہِ پونٛسہٕ داران، اور یہِ قرض نکھٕ والنس منٛز، قرضس اداگی منٛز گژھِ اکھ انسان جلدی کرُن۔ اور امہِ پتہٕ فرمووُکھ پٲنٛژِم، دوٚپُکھ، ییٚمہِ ساتہٕ انسانس غلطی آسہِ گژھان، ییٚمہِ ساتہٕ انسانس گۄناہ آسہِ گژھان، اتھ گۄناہس مغفرت خدایس منگنس منٛز گژھِ انسان جلدی کرٕنۍ۔ ؤلِو ناظرین، أسۍ کرو کوٗشش یِمن عشرۂ مغفرت کٮ۪ن 10 دۄہن روزو أسۍ سربسجود از دربارِ حضرت اللہ تہٕ روزو توبہ استغفار کران پننٮ۪ن گۄنہن پٮ۪ٹھ نٲدِم روٗزِتھ۔ ؤلِو أسۍ بوزو ناظرین تلاوت القرآن پاک تہٕ کرو پنٕنۍ دِل روشن۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والسماء والطارق. وما أدراك ما الطارق. النجم الثاقب. إن كل نفس لما عليها حافظ. بسم الله الرحمن الرحيم. طاسيم. والسماء والطارق وما أدراك ما الطارق النجم الثاقب. إن كل نفس لما عليها حافظ. فلينظر الإنسان مم خلق. خلق من ماء دافق. يخرج من بين الصلب والترائب. إنه على رجعه لقادر. يوم تبلى السرائر. فما له من قوة ولا ناصر. والسماء ذات الرجع. والأرض ذات الصدع. إنه لقول فصل. وما هو بالهزل. إنهم يكيدون كيدا وأكيد كيدا. فمهل الكافرين أمهلهم رويدا. صدق الله العلي العظيم. ناظرین، عشرۂ مغفرت چھُ اَسہِ پٮ۪ٹھ سایہِ کٔرِتھ، تہٕ کوٗشِش چھِ أکِس مُسلمانس کرٕنۍ یِمن 10 دۄہن، یِم أمِس عشرۂ رحمت 10 دۄہ نصیٖبس گٔے، کوٗشِش چھِ أکِس مُسلمانس کرٕنۍ یِمن 10 دۄہن منٛز اللہ تبارک و تعالیٰ ہس پننٮ۪ن گۄنہن معٲفی منٛگٕنۍ۔ یُس اِنسان یہِ آسہِ دپان کہِ مےٚ چھِ رِزقٕچ تنگی، میٲنِس رِزقس گژھِ برکت گژھٕنۍ۔ یُس اِنسان یہِ آسہِ دپان کہِ مےٚ چھُ غمو تہٕ تکلیفو نال لوٚلمُت۔ ناظرین، حدیث مبارک چھُ ابن ماجہس اندر، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، روایت چھُ حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ۔ فرماوان کہِ رسول پاک صلی اللہ علیہ وسلم فرمو، ییٚمۍ اِنسانن پننِس پانس پٮ۪ٹھ استغفار بنوو لٲزم، یعنی کہِ یُس شاہس سۭتۍ آسہِ استغفار کران، وۄتھنس سۭتۍ آسہِ استغفار کران، بیہنس سۭتۍ آسہِ استغفار کران، نماز پٔرِتھ آسہِ استغفار کران، پکان پکان آسہِ استغفار کران، ییٚمۍ پننِس پانس پٮ۪ٹھ لٲزم بنوو استغفار۔ اور تٔمِس اِنسانس چھُ اللہ تبارک و تعالیٰ تمام تکلیفو نِش دِوان نجات، تمام تکلیفو نِش نجات دِوان اور تمام غمو نِش چھُس کران آزاد ذات پاک حضرت اللہ جل شانہ و جل ذکرہ۔ اور امہِ پتہٕ فرماوان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، اور تٔمِس نہ سا آسہِ نہٕ وہمہٕ گُمانٕے کہِ تٔمِس کپٲرۍ کرِ اللہ تعالیٰ تِم سڑکہٕ یلہٕ، تِم دروازٕ کپٲرۍ کرٮ۪س یلہٕ، یِمو دروازو تٔمِس اللہ تبارک و تعالیٰ زیادٕ زیادٕ رِزق کرِ عطا۔ گوٚو ناظرین، اگر أسۍ رِزقس برکت چھِ ضروٗرت، اگر اَسہِ غمو نِش نجات چھُ ضروٗرت، اگر اَسہِ تکلیفو نِش نجات چھُ ضروٗرت، تیٚلہِ چھُ ابن ماجہ کہِ حدیث مبارک حضرت عبداللہ ابن مسعود فرماوان، تیٚلہِ چھُ أکِس مُسلمانس پننِس پانس پٮ۪ٹھ لٲزم بناوُن کہِ یہِ آسہِ صبح شام استغفر اللہ پران، یہِ آسہِ صبح شام خدایس دپان، اے پاک پروردگار خدایہِ، از چھُ ماہِ رمضانٕکۍ عشرۂ مغفرتٕکۍ 10 دۄہ چلان، افطار کہِ ٹایمہٕ آسہِ خدایس زارٕ پار کران، سحری وقتہٕ آسہِ خدایس زارٕ پار کران، اے بوزن والہِ خدایہِ، میانٮ۪ن گۄنہن کر مغفرت۔ مغفرت۔ اے بوزن والہِ خدایہِ، میانٮ۪ن گۄنہن کرِ مغفرت۔ اور از چھُ بہترین موقع افطار کہِ ٹایمہٕ، ییٚمہِ ساتہٕ ژےٚ ضیافت برونٛٹھ کنہِ ٲسی، ییٚمہِ ساتہٕ ژےٚ ضیافت برونٛٹھ کنہِ ٲسی، امہِ پتہٕ آسکھ ژٕ اللہ تعالیٰ سٕنٛدِس حُکمس پیاران۔ امہِ پتہٕ آسکھ ژٕ اللہ تعالیٰ سٕنٛدِس تتھ حُکمس انتظار کران کہِ سورُے چھُ میسر، امہِ پتہٕ چھُنہٕ ژٕ پننِس ٲسس کُن کانٛہہ لقمہٕ نِوان کینٛہہ۔ ییٚلہِ خۄدا سٕنٛدِ طرفہٕ حُکم چھُ یِوان، ژٕ چھُکھ یہِ لقمہٕ تُلان، ژٕ چھُکھ کران تناول تہٕ کران چھُکھ افطار۔ گوٚو ناظریٖن، امہِ ساتہٕ چھُے ژےٚ ذاتِ پاکہِ حضرت اللہ آسان وُچھان، ییٚلہِ ژٕ افطاری برونٛٹھ پنٕنۍ اتھٕ زٕ تھوٚد تُلکھ، گۄناہ گار اتھٕ، امہِ پتہٕ کرکھ، اے بوزن والہِ خدایہِ، اے پاک پروردگار خدایہِ، مےٚ چھِ گۄناہ گٔمٕتۍ سرزد، از چھُ عشرِ مغفرتٕکۍ 10 دۄہ چلان، اے کائنات کہِ خدایہِ، میٲنِس نارس کر گُلزار۔ بے شک سپدِ چانٮ۪ن تہٕ میانٮ۪ن گۄنہن مغفرت، بے شک سپدِ اسہِ نجات از نارِ جہنم۔ ؤلِو ناظریٖن، أسۍ بوزو نعتِ مقدس حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ پنُن دل کرو، پنُن رخ کرو دربارِ آقائے نامدار حضرت احمد مجتبیٰ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم تہٕ بوزو یہِ نعتِ مقدس صلی اللہ علیہ وسلم۔ رمضان آو اے بے۔ الله عليك يا رسول الله وسلم عليك يا حبيب الله. الٰہی میں چاہوں جامِ محمد، الٰہی میں چاہوں جامِ محمد۔ مےٚ چھُم سروِ سامان نامِ محمد۔ مےٚ چھُم سروِ سامان نامِ محمد۔ الٰہی میں چاہوں جامِ محمد۔ مےٚ چھُم سروِ سامان نامِ محمد۔ سُہ چھُم آشنٲیی، سُہ چھُم دِل ودٲیی۔ سُہ چھُم آشنٲیی، سُہ چھُم دِل ودٲیی۔ سُہ چھُم آشنٲیی، سُہ چھُم دِل ودٲیی۔ ولو عاشقوں پر کلامِ محمد۔ ولو عاشقوں پر کلامِ محمد۔ تھزر چھُم مےٚ اعلیٰ، مگر صدقہٕ چونُے۔ تھزر چھُم مےٚ اعلیٰ، مگر صدقہٕ چونُے۔ تھزر چھُم مےٚ اعلیٰ، مگر صدقہٕ چونُے۔ ڈیکس پٮ۪ٹھ لیکھِتھ چون غلامِ محمد۔ ڈیکس پٮ۪ٹھ لیکھِتھ چون غلامِ محمد۔ مےٚ چھُم اکھ تمنا، کرم نا قبولیت۔ مےٚ چھُم اکھ تمنا، کرم نا قبولیت۔ مےٚ چھُم اکھ تمنا، کرم نا قبولیت۔ نافذ گژھن ییٚتہِ نظامِ محمد۔ نافذ گژھن ییٚتہِ نظامِ محمد۔ توے تشنہٕ ہمی کران آہ و زٲری۔ توے تشنہٕ ہمی کران آہ و زٲری۔ توے تشنہٕ ہمی کران آہ و زٲری۔ دلا از بسوزی سلامِ محمد۔ دلا از بسوزی سلامِ محمد۔ الٰہی مےٚ چاوُم جامِ محمد۔ ناظرین، تُہۍ چھِو شانِ رمضان پروگرام وٕچھان۔ اللہ تعالیٰ کٔرِن اَسہِ نصیٖبس یِمن 10 دۄہن، یِم عشرۂ مغفرتٕکۍ 10 دۄہ چھِ، تِم لمحات کٔرِن نصیٖبس، یِمن لمحاتن منٛز أسۍ توبہٕ کرو، سُہ توبہٕ کرِ قبوٗل ذاتِ پاکِ حضرت اللہ۔ حضرت عبداللہ ابن عباس رضی اللہ عنہ سٕنٛدِس خدمتس منٛز آو اکھ سٲیِل اور امہِ پتہٕ کوٚرُن سوال۔ سوال کوٚرُن، اے عبداللہ ابن عباس رضی اللہ عنہ، مےٚ ؤنِو حض، بہتریٖن عبادت کۄس چھِ؟ حضرت عبداللہ ابن عباس رضی اللہ عنہ فرمووُس، بہتریٖن عبادت چھِ نماز پرٕنۍ۔ اور امہِ پتہٕ کوٚرُکھ دوٚیِم سوال کہِ مےٚ حض چھُ عرض کہِ مےٚ ؤنِو حض، بہتریٖن دۄہ کُس چھُ؟ حضرت عبداللہ ابن عباس رضی اللہ عنہ فرمووُس، بہتریٖن دۄہ چھُ جمعہ محمد صلی اللہ علیہ وسلم۔ امہِ پتہٕ کوٚر سٲیِلن بیٚیہِ عرض، اے عبداللہ ابن عباس رضی اللہ عنہ، مےٚ ؤنِو حض، بہتریٖن رٮ۪تھ کُس چھُ؟ حضرت عبداللہ ابن عباس رضی اللہ عنہ فرمووُس، بہتریٖن رٮ۪تھ چھُ ماہِ رمضان المبارک۔ اور ترٛٮ۪نوٕنی دۄہن کٔرۍ سٲیِلن یِمے ترٛےٚ ترٛےٚ سوال۔ ترٛیٚیمہِ دۄہ گوٚو یہِ دربارِ حضرت علی رضی اللہ تعالیٰ عنہ۔ ییٚمہِ ساتہٕ یہِ حضرت علی کرم اللہ تعالیٰ وجہہ کریم سٕنٛدِس دربارس منٛز گوٚو، أمِس کوٚرُن عرض، دوٚپنس، حضرت، مےٚ حض ٲسۍ سوال، مگر یِم سوال حض پرٛژھ مےٚ گۄڈٕ حضرت عبداللہ ابن عباس رضی اللہ عنہس۔ تٔمۍ حض دیُت مےٚ جواب، مگر بہٕ حض چھُس یژھان تُہۍ تہِ دِیِو مےٚ یِمن سوالن جواب۔ شاہِ ولایت کرم اللہ تعالیٰ وجہہ کریمو فرمووُس کہِ یُس ژےٚ جواب حضرت عبداللہ ابن عباس رضی اللہ عنہ دیُتُے، اگر ژٕ تمام عٲلمن گژھکھ دُنیاہس اندر، ژےٚ دِنے تِم سُے جواب۔ مگر وَلہٕ بوز، اے سوال کرن والہِ، میون جواب۔ شاہِ ولایت کرم اللہ تعالیٰ وجہہ فرمو، عرض کوٚر سٲیِلن، مےٚ ؤنِو حض حضرت، بہتریٖن عبادت کۄس چھےٚ؟ اللہ اکبر۔ بہتریٖن عمل کۄس چھےٚ؟ اور ییٚمہِ ساتہٕ أمۍ بہتریٖن عملہِ ہُنٛد سوال کوٚر، أمۍ دوٚپنس واپس شاہِ ولایت کرم اللہ تعالیٰ وجہہ کریمو، بہتریٖن عمل چھِ سۄ یۄس ژےٚ اللہ تعالیٰ قبوٗل کَرِ۔ افضل عمل چھِ سۄ یۄس ژےٚ اللہ تعالیٰ قبوٗل کَرِ۔ اللہ اکبر۔ دوٚیِم کوٚرنس عرض، حضرت، مےٚ ؤنِو حض، بہتریٖن افضل رٮ۪تھ کُس چھُ؟ بہتر رٮ۪تھ کُس چھُ رٮ۪تو منٛز، 11 رٮ۪تو منٛز؟ دوٚپنس، بہتریٖن تہٕ افضل رٮ۪تھ چھُ سُہ رٮ۪تھ، یتھ رٮ۪تس منٛز ژٕ ییٚمہِ دُنیا منٛز نیرکھ تہٕ ژٕ گژھکھ ایٖمان ہٮ۪تھ۔ ییٚمہِ رٮ۪تہٕ ژٕ ییٚمہِ دُنیا منٛز نیرکھ، ییٚمہِ رٮ۪تہٕ ژےٚ ییٚمہِ دُنیا منٛز موت یی اور ژےٚ ٲسی ایٖمان بخشمُت کائناتُک خداے۔ اور امہِ پتہٕ کوٚرنس عرض، مےٚ ؤنِو حض، بہتریٖن دۄہ کُس چھُ؟ افضل دۄہ کُس چھُ؟ دوٚپنس، افضل دۄہ چھُ سُہ دۄہ چانہِ خٲطرٕ، ییٚمہِ دۄہ ژےٚ کائناتُک خدا توبہ استغفار کٔری پننہِ بارگاہ اندر قبوٗل۔ ناظریٖن، سانہِ خٲطرٕ تہِ چھُ بہتریٖن دۄہ سُے، کہِ ییٚمہِ دۄہ کائناتُک خدا سون توبہٕ استغفار قبول کرِ۔ ؤلِو ناظریٖن، یِمو نَمَن 10 دۄہن، یِم عشرۂ مغفرتٕکۍ 10 دۄہ اَسہِ پٮ۪ٹھ سایہِ کٔرِتھ چھِ، یِمن 10 دۄہن منٛز افطار کہِ ٹایمہٕ، سحری وقتہٕ آسو أسۍ سربسجود روٗزِتھ کائنات کِس خدایس پننٮ۪ن گۄنہن پٮ۪ٹھ نٲدِم روٗزِتھ توبہٕ استغفار کران۔ دٮ۪و کائناتُک خدا سُہ دۄہ کرِ اَسہِ نصیٖبس، تِم لمحات کرِ نصیٖبس، یِمن لمحاتن منٛز کائناتُک خدا اَسہِ توبہٕ استغفار قبول کرِ۔ ؤلِو ناظریٖن، أسۍ بوزو رمضان مبارک حوالہٕ یہِ بہتریٖن گفتگو، کرو سماعت۔ الحمد لله، نحمده ونصلي على رسوله الكريم. أما بعد، قال الله تعالى في الكلام المجيد والفرقان الحميد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان، فمن شهد منكم الشهر فليصمه. آمنت بالله، صدق الله العظيم. اللهم صل على سيدنا محمد النبي الأمي وعلى آله وسلم تسليما كثيرا. ناظرین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ ہس کُن چھُ حمد و ثنا، ییٚمۍ عظیٖم پروردگار اَسہِ ماہ مبارکٕچ ہِش عظیٖم نعمت عطا کٔر۔ درود و سلام ٲسِن بر ذات آقائے نامدار احمد مجتبیٰ و محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس مقدس عظیٖم ذاتس پٮ۪ٹھ، یِم اللہ تعالیٰ ہن تمام عالمیٖنن خٲطرٕ رحمت بنٲوِتھ سوٗز۔ ناظرین کرام، ماہ مبارکُک متبرک عظمت وول رٮ۪تھ چھُ رواں دواں۔ اللہ تعالیٰ کٔرِن اَسہِ اَمہِ کٮ۪ن فیوضاتن تہٕ برکاتن امیدوار۔ امِچ عظمت فضیلت چھُ پانہٕ بیان کران ذات پاک حضرت اللہ جل شانہ۔ قرآن کِس اَتھ آیہِ مبارکس منٛز سورہ بقرہ کِس فرماوان، شهر رمضان الذي أنزل فيه القرآن هدى للناس۔ یہِ ماہ مبارکُک رٮ۪تھ چھُ سُہ رٮ۪تھ یتھ منٛز ہسا پروردگارن نٲزِل کوٚر قرآن بذات حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، یُس ہسا لوٗکن خٲطرٕ چھُ ہدایت تہٕ رہنمٲیی، یتھ منٛز روشن کتھ چھےٚ، والفرقان، یُس فرق کرن وول چھُ، حقس تہٕ بٲطلس تمیٖز کرن وول چھُ۔ امہِ پتہٕ فرماوان، فمن شهد منكم الشهر، یُس تۄہہِ منٛز یہِ رٮ۪تھ لبہِ، سُہ گژھِ امِچ روزدٲری تھاوٕنۍ یا روزدار روزُن۔ چونکہ یتھ منٛز چھُ پروردگارن نٲزِل کوٚرمُت پنُن پاک کلام، یتھ ونان چھِ قرآن مقدس۔ اتھ متعلق چھِ زٕ قول۔ تفسیر کبیرس منٛز چھُ امام رازی علیہ رحمت و رضوان فرماوان، قرآن کریم کہِ نٲزِل گژھنٕچ ابتدا ہسا گٔے ماہ مبارکسٕے منٛز۔ تفسیر خازنس اندر چھُ دوٚیِم قول، مکمل قرآن کریم ہسا گوٚو ماہ مبارکس شب قدر اندر نٲزِل۔ اور یہِ ہسا آو آسمانِ اولیٰ ہس پٮ۪ٹھ محفوظ کرنہٕ بیت العزتس منٛز، یُس اکھ مقام چھُ آسمانِ اولیٰ ہس پٮ۪ٹھ۔ امہِ پتہٕ ووت وقتاً فوقتاً حکمتاً ضرورت مطابق آیتہٕ آیتہٕ، حرف حرف حضور علیہ السلام تام واتناوان حضرت جبریل امین علیہ السلام۔ چونکہ رمضان المبارک چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ امت مسلمہ خٲطرٕ اکھ خاص انعام، عطیہ تہٕ تحفہٕ۔ کیازِ کہ یتھ منٛز ہسا چھِ، یتھ ماہ مقدسس منٛز ہسا چھِ عظیٖم کتاب، تقدیر ساز کتاب، یۄس ہسا دستور زندگی چھِ، آیینہ حیات چھِ، یعنی قرآن مقدس حضورن پٮ۪ٹھ صلی اللہ علیہ وسلمن پٮ۪ٹھ بشکل وحی پروردگار سٕنٛدِ طرفہٕ نٲزِل گژھنُک آغاز سپدیومُت۔ اکہِ طرفہٕ چھُ پروردگار پننِس ٲخری نبی علیہ السلامس پٮ۪ٹھ یہِ کتاب ہدایت شریعتُک نزول کران۔ دوٚیمہِ طرفہٕ اُمت مسلمہس یِمن انعاماتن تہٕ نوازشاتن پٮ۪ٹھ اظہار تشکر کرنہٕ خٲطرٕ برابر ییٚمہِ ماہِ مبارکہٕ 13 روزٕ فرض کران، تاکہ تُہۍ أنِو یِمن خۄداے سٕنٛدٮ۪ن انعاماتن پٮ۪ٹھ شُکر أنِو، کٔرِو پروردگار عالمین سٕنٛدِس دربارس اندر اظہار تشکر کٔرِو۔ اوے چھُ فرماوان پروردگار قرآنس منٛز، "فمن شہد منکم الشہر فلیصمہ"، ییٚمِس تہِ ہسا تۄہہِ منٛز یہِ ماہِ مبارک میلیو، سُہ گژھِ اَمہِ چُھ روزدر، اتھ منٛز روزدر روزُن، اَمہِ چُھ روزٕ تھاونہِ۔ گوٚو، یتھ ماہِ مبارکس میلے عظمت ییٚمہِ قرآن مقدس کہِ نزول سۭتۍ، امہِ پاک کلام سۭتۍ، ییٚمیُک أسۍ اہتمام چھِ کران، ییٚمیُک أسۍ ادب تہٕ احترام چھِ کران۔ لیکن اسہِ پزِ سونٛچُن، یتھ قرآن کہِ بدولت ہسا میلیو یتھ ماہِ مبارکس عزت تہٕ وقار۔ اوے فرموو کائناتٕکۍ نبی علیہ الصلوۃ والسلام، المستدرک چھِ روایت، قال رسول اللہ صلی اللہ علیہ وسلم، "ترکت فیکم امرین لن تضلوا ما تمسکتم بہما، کتاب اللہ و سنت نبی۔" حضور علیہ السلام فرموو، اے صحابو، بہٕ چھُس تۄہہِ منٛز زٕ چیٖز ترٲوِتھ نیران۔ کم ہسا چھُ نبی علیہ السلام فرموو، اکھ گوٚو کتاب اللہ، یعنی کہ قرآن مجید، بیٚیہِ ہسا سنت نبی، نبی علیہ السلام سُنٛد طریقہ کار، یُس یِمن مضبوٗطی سان تھپھ کرِ نا، سُہ نہ گژھِ نہٕ گمراہ کِہیٖنۍ۔ گوٚو، انسان سٕنٛز ہدایت چھےٚ پوشیدٕ پروردگارن تھٲومٕژ قرآن مقدس کِس رشتس سۭتۍ۔ ییٚمِس انسانس یوٗتاہ مضبوٗط رشتہٕ آسہِ، اتھ آیین ساز کتاب، دستوٗرِ زندگی کتاب، یوٗتاہ أمِس اتھ سۭتۍ مضبوٗط رشتہٕ آسہِ، تیوٗتاہ آسہِ پروردگار سٕنٛدِ طرفہٕ ہدایت عطا آمُت کرنہٕ۔ حضرت زید بن ارقم رضی اللہ عنہ چھُ یِژھٕے ہِش دوٚیِم روایت کران۔ بیٛاکھ روایت چھِ مسلم شریفس منٛز، حضور علیہ السلام فرموو، اے میانیو صحابو، بوٗزِو، تۄہہِ منٛز چھُس بہٕ زٕ چیٖز ترٲوِتھ نیران۔ کیٛاہ حض یا رسول اللہ صلی اللہ علیہ وسلم؟ فرموو، اکھ گوٚو کتاب اللہ، بیٚیہِ گٔے میٲنۍ اہل بیت کرام۔ یہِ ہسا چھُ، یہِ ما چھُ خۄداے سٕنٛز رز، یُس اتھ رزِ تھپھ کرِ، تہٕ سُہ واتہِ پروردگار عالمین سٕنٛدِس دربارس تام۔ یا تٔمِسٕے میلیو، تٔمِسٕے میلہِ ہدایت، یا تٔمِسٕے میلیو ہدایت۔ گوٚو معلوم سپدیو، مسلمانن ہُنٛد ہدایت چھُ پوشیدٕ قرآن مقدسس اندر، بیٚیہِ یِمن اہل بیت کرامن ہٕنٛدِس دامنس اندر۔ یُس یِمن دۄن چیٖزن ہُنٛد دامن مضبوٗطی سان رٹہِ، تٔمِس نوازِ پروردگار ہدایت کہِ نوٗرٕ سۭتۍ۔ چونکہ مشہوٗر معروف روایت چھِ، حضور علیہ السلام فرموو، ماہِ مبارک تہٕ قرآن مقدس کرن شفاعت پگاہ قیامتس اندر أکِس گۄنہگارس۔ ماہِ مبارک کرِ عرض، بار الہ خدا، مےٚ ہسا تھوو یہِ دوٗر، پتھ روٚٹ مےٚ دوٗرِ کھٮ۪ن چٮ۪ن نِش، میٲنۍ سُفٲرِش کر أمۍ سٕنٛدِس حقس منٛز قبوٗل۔ ماہِ مبارکس سۭتۍ سۭتۍ کرِ قرآن مقدس عرض، بار الہ خدا، مےٚ تھوو یہِ رٲژ ہٕنٛدِ آرام نِش دوٗر، آرام نِش مُچھِ، میٲنۍ سُفٲرِش کر أمۍ سٕنٛدِس حقس منٛز قبوٗل۔ فرمان پروردگار کرِ یِمن ہٕنٛز سُفٲرِش أمِس بنٛدٕ سٕنٛدِس حقس منٛز قبوٗل۔ گوٚو، یِم کرن تٔمۍ سٕنٛزٕے سُفٲرِش، ییٚمۍ یِہُنٛد حق آسہِ پرزنومُت، یِہٕنٛز قدر آسہِ ظٲہری زندگی اندر، یتھ دُنیاہس اندر کٔرمٕژ۔ چونکہ قرآن کرِ شفاعت، قرآن پرن وول تہِ کرِ پروردگار عالمین سٕنٛدِس دربارس اندر شفاعت۔ یِمن چھُ عظیٖم درجہٕ دیُتمُت ذاتِ پاکِ حضرت اللہ جل شانہن۔ یتھ متعلق حضرت ابو ہریرہ رضی اللہ عنہ چھِ روایت کران، فرموو کائنات نبی صلی اللہ علیہ وسلم، یُس شخص ہسا اللہ تعالیٰ سٕنٛدِ ملاقاتٕچ اُمید چھُ تھاوان، تٔمِس پزِ اللہ تعالیٰ سٕنٛدِ اہل و عیالُک عزت کرُن۔ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ پروردگارس چھا اہل و عیال؟ حضور فرموو، آ۔ ؤنِو حض کم یا رسول اللہ صلی اللہ علیہ وسلم؟ حضور علیہ السلام فرموو، قرآن پرن وٲلۍ، قرآن کٮ۪ن اصوٗلن پٮ۪ٹھ عمل کرن وٲلۍ، قرآن کہِ آیین مطابق زندگی گُزارن وٲلۍ چھِ دُنیاہس پٮ۪ٹھ پروردگار سُنٛد اہل و عیال۔ أتی فرموو سٲری، خبردار، یُس ہسا یِہُنٛد عزت چھُ کران، یِمن ادب تہٕ احترام چھُ کران، پروردگار چھُ أمِس نوازان عزت تہٕ تکریم سۭتۍ۔ اور سۭتی چھُس انعام دِوان، پگاہ قیامتس اندر کرٮ۪س جنت عطا۔ لیکن یُس انسان یِمن بے عزتی کرِ، یُس یِمن انسانن بے ادبی کرِ، یِم قرآن زانن وٲلۍ یا قرآن پرن وٲلۍ، یِمن اتھ پٮ۪ٹھ عمل کرن وٲلۍ، یُس یِہٕنٛز بے عزتی کرِ، فرمووُن، تٔمِس چھُ ذلیل تہٕ رسوا کران ذاتِ پاک حضرت اللہ۔ بیٚیہِ آسٮ۪س پگاہ قیامتس اندر اکھ سزا، أمِس یی جہنم دِنہٕ، دوزخ کِس نارس منٛز یی ترٛاونہٕ۔ اللہ تعالیٰ بچٲوِن اسہِ سارنٕے یِمن صاحبِ قرآن، قرآن کٮ۪ن اصوٗلن پٮ۪ٹھ عمل کرن والٮ۪ن ہٕنٛز بے عزتی کرنہٕ نِش۔ اسہِ دِیِن صلٲحیت، أسۍ گژھو یِہُنٛد احترام بجا اَنُن۔ دوٚیِم روایت فرماوان کائناتُک نبی علیہ السلام، یہِ قرآن پرن وول کرِ شفاعت۔ حضرت انس بن مالک رضی اللہ عنہ روایت کران، فرمو حضور علیہ السلام، قیامت کہِ دۄہ ونوا بہٕ کُس آسہِ ییٚمہِ اُمتُک ساروی کھۄتہٕ افضل شخص؟ عرض آو کرنہٕ، فرمٲیِو یا رسول اللہ صلی اللہ علیہ وسلم۔ حضور فرمو، یُس میانہِ اُمتُک قرآن خوان آسہِ، قرآن پرن وول آسہِ، قرآنس پٮ۪ٹھ عمل کرن وول آسہِ، یہِ آسہِ صاحب عزت افضل ترین شخص پگاہ قیامتس اندر۔ فرماوان حضور علیہ السلام فرمو سۭتی، فرمو جبریل علیہ السلام دِیہِ روزِ محشرس منٛز کرٛیکھ، ہو دُنیاہس اندر قرآن پرن والیو، جمع گژھِو سا سٲری گژھن یِم قرآن پرن وٲلۍ تہٕ قرآنس پٮ۪ٹھ عمل کرن وٲلۍ جمع۔ امہِ پتہٕ بناوان صفہٕ، پروردگار گژھِ یِمن کُن مُخٲطِب، دپکھ، او میانیو قرآن پرن والیو، یِتھ کٔنۍ تُہۍ دُنیاہس اندر قرآن ٲسِو پران بُلند آوازِ سان، تِتھے کٔنۍ لٲگِو قرآن پرُن۔ فرمان اکھ اکھ آیت روزن یِم پران، یِہُنٛد اکھ اکھ درجہٕ روزِ پروردگار بُلند کران۔ یِمن درجن متعلق حضرت عائشہ صدیقہ رضی اللہ عنہا فرماوان، فرمان جنتس ہسا چھِ برابر تیٖتیٛاہ درجہٕ، ییٖژاہ قرآن چہِ آیتہٕ چھِ۔ اکھ اکھ آیت روزن پران، أکِس درجس روزن کھسان، حتیٰ کہ ٲخری آیت واتہِ، ٲخری درجس پٮ۪ٹھ واتہِ قرآن پرن وول۔ فرمان امہِ کھۄتہٕ ہیوٚر آسہِ نہٕ کٲنٛسہِ ہُنٛد درجہٕ۔ فرمان یِمن یی وننہٕ، تُہۍ روٗزِو تِتھے کٔنۍ پران قرآن، یِتھ کٔنۍ دُنیاہس اندر ٲسِو پران۔ یِم روزن قرآنٕچ تلاوت کران۔ سۭتی فرمایکھ پروردگار، او قرآن پرن والیو، تۄہہِ چھُوا تِم معلوم، تِم انسان چھُوا یادٕے، کم حض، یِمو تۄہہِ دُنیاہس اندر احسان کوٚرہو، فٲیدٕ واتنوہو، یِمو دُنیاہس اندر آرام واتنوہو، یِم کرن عرض، بارِ الٰہی خدایا، بالکل زانہوکھ أسۍ تِم، بالکل پرزناوہوکھ أسۍ تِم۔ پروردگار فرماوٮ۪کھ یورٕ واپس، نیٖرِو روزِ محشرس منٛز، دِیِو ژھٲنٛڈ۔ ییٚتہِ تۄہہِ سُہ شخص، ییٚمۍ دُنیاہس اندر تۄہہِ آرام واتنوونو، ییٚمۍ دُنیاہس اندر تۄہہِ احسان تۄہہِ پٮ۪ٹھ کوٚرنو، سُہ أنِوُن، اکھ کھٔسِو پانہٕ تہِ جنتس، بیٚیہِ ژٲنِوُکھ تِم تہِ پانس سۭتۍ جنتس۔ گوٚو، یہِ قرآن پرن وول کرِ پگاہ شفاعت۔ سانٮ۪ن گرن اندر تہِ چھُ قرآن موجود، سانٮ۪ن گرن منٛز تہِ چھُ قرآن موجود، لیکن غلافن تام محدود۔ سانٮ۪ن گرن منٛز تہِ چھُ قرآن موجود، المارٮ۪ن تام محدود۔ ماہِ صیام چھُ روزٕ چھےٚ 30 دۄہن، لیکن قرآن چھُ ؤری کِس ؤریس أمِس مُسلمانس پنُن مشعلِ راہ بناوُن، پنُن آیینۂ حیات بناوُن۔ ؤری کِس ؤریس چھُ أمِس امہِ قرآنٕچ تلاوت روزُن کران، امہِ کٮ۪ن احکامن، فرموداتن پٮ۪ٹھ عمل پیرا روزُن سپدان۔ تِکیازِ حضور علیہ السلام فرمو، عن أبي سعيد قال رسول الله صلى الله عليه وسلم: يقول الذنب من شغله القرآن وذكري عن مسألتي أعطيته أفضل ما أعطي السائلين وأفضل كلام الله على سائر الكلام كفضل الله على خلقه۔ ترمذی شریف چھِ روایت، حضرت ابو سعید خدری رضی اللہ عنہ روایت کران، فرموو، ییٚمِس شخصس قرآنٕچ تلاوت رُکناوِ، یوٗتاہ مشغول کرِ زِ یہِ ہیٚکہِ نہٕ خداے سٕنٛدِس دربارس منٛز دعا کٔرِتھ۔ فرماوان کائناتُک نبی علیہ السلام، اللہ تعالیٰ چھُ أمِس شخصس سوال کرن وٲلۍ سٕنٛدِ کھۄتہٕ زیادٕ عطا کران، بیٚیہِ أمۍ سٕنٛدِ کھۄتہٕ افضل عطا کران۔ تِکیازِ قرآنٕچ عبادت، قرآن قرآنٕچ تعلیٖم چھےٚ عظیٖم عبادت۔ حضور علیہ السلام فرموو دوٚیمِس روایتس اندر، فرمووُکھ کہِ عبادت قرآنٕچ تلاوت کرٕنۍ چھےٚ میانہِ اُمتٕچ بہتریٖن عبادت۔ شعب الایمانس منٛز چھےٚ روایت۔ دوٚیمِس روایتس منٛز فرمووُکھ، یِتھ کٔنۍ ششترس چھُ زنٛگ لگان، کھے لگان، یِتھے کٔنۍ چھُ انسان سٕنٛدِس دِلس تہِ کھے لگان۔ ششترس آلس چھِ آسان مختلف آلات، یِم أسۍ استعمال چھِ کران کھے تُلنہٕ خٲطرٕ۔ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، فرمٲیِو، دِلس کِتھ پٲٹھۍ تُلو کھے؟ حضور علیہ السلام فرمووُکھ، دِلس کھے تُلنُک ذٔریعہٕ چھُ قرآنٕچ تلاوت، موتٕچ کثرت سان یاد۔ گوٚو معلوم سپدیو، قرآن چھُ ہدایت، قرآن چھُ مسلمان سٕنٛدِ خٲطرٕ رہنمٲیی۔ قرآنس منٛز چھُ دِل چٮ۪ن بیمارٮ۪ن شفا، روحٲنی بیمارٮ۪ن شفا، ذہنی بیمارٮ۪ن شفا۔ ییٚتہِ أسۍ ماہِ مبارکچن روزن ہُنٛد اہتمام چھِ حد کھۄتہٕ زیادٕ کران، اللہ تعالیٰ دِیِن زیادٕ زیادٕ کرنُک توفیق۔ تتہِ پزِ اَسہِ پنُن معمول بناوُن قرآنٕچ تلاوت، قرآن کٮ۪ن اصوٗلن تہٕ احکامن پٮ۪ٹھ غور و فکر کرُن، کیازِ یہِ قرآنٕے چھُ یُس انسانس زوال منٛز کٔڑِتھ عروجس پٮ۪ٹھ واتناوِ، خۄداے سٕنٛدِس دربارس منٛز تہِ عزتس قٲبِل بناوِ تہٕ دُنیہکٮ۪ن حُکمرانن تہٕ دُنیہکِس یتھ کارخانس منٛز تہِ عظیٖم بناوِ۔ اسہِ پزِ پننٮ۪ن زندگین ہٕنٛدٮ۪ن پروگرامن منٛز قرآنس مضبوٗط جاے دِنۍ۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین، توبہ استغفار روزو کران، سر بسجود روزو ذاتِ پاکِ حضرت اللہ سٕنٛدِس دربارس اندر۔ سر خم روزو، پننٮ۪ن گۄنہن پٮ۪ٹھ نٲدِم گٔژھِتھ روزو، تہٕ امہِ پتہٕ کرو توبہ استغفار، دٮ۪و کائناتُک خدا سٲنِس توبس کرِ اجابت، سانٮ۪ن گۄنہن کرِ مغفرت۔ تہٕ انشاءاللہ الرحمن دِیِو اجازت، پگاہ صُبحس سانٮ۪ن تہٕ پگاہ صُبحس کرو تۄہہِ سۭتۍ بیٚیہِ اکہِ لٹہِ یتھ شانِ رمضان پروگرامس منٛز ملاقات۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ رمضان۔